औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। दहमीद टैठ बच करतन मीन सलाम अस्सलाम अलैकुम वरहमतुल्लाहि वबरकातुहु कबूल। टाठियो बच्चों तो आस पता कि आज परान आसमान फूल और लहू। यह मख्तसर अफसाना और यह अफसान लिखमुत मशहूर अफसाना निगार नूर शाहन। यह अक्सर व बेशतर रेडियो ड्रामा तुम रेडियोस पे वचान कत कर ज़िमन अर्ज कि कशर जबान पे अम मूजूब इस्तेमाल कर कि तुम वन कि शायद उर्दू पान तो क्या उर्दू कर मगर लजमन बाय लैंग्वेज कर इस्तेमाल ताकि बच्चस नश वात सही पे कत तो बच्चा समझ इंशाअल्लाह तसंज कामयाबी यकीनी हरत। तो टाठियो बच्चों आज परान आसमान फूल और लहू। तुम थो मे कुन तवज्जा यमिक ज लेक्चर पर तो अस वुच कि यथ अफसानस मज लकूट 6-7 वरियन हुंद बच्चे बाजरस मज आसान अकिस तमाश दुकानस नश और सह जिद करान कि बह हम गुड़िया तो बे हम फूलन हुंद सफ़ेद फूलन हुंद गुलदस्ता। तो अपर लड़ी नेरान आंटी सह रुकायम जाए तो सह बच्चस वचान तो अम सद एहसासात तो जज्बात सह जनाबिले वचान बच्चस पृछान कि ऐ कत खतर यह गुड़िया तो सह वन तस मे पन दीदी सोजन तो सह तस पृछान कि दीदी कत दपनस दीदी आसमान मज सह गमज खुदा सबस नश और बह कर कोशिश तो मे वोन पन्नस मालस कि मेन मज रुकन तो तोत्तमत अमिस दीजन गसन आसमान मज कह अमिस दीजन तो खुदा सबस नश गसन कह तीस काल बह गुड़िया आन तो बह सोज पन्ने माज हेत यह गुड़िया पन्ने बेन तो बे मीन मज करान सफ़ेद पोश पसंद। तो टाठियो बच्चों यथ अफसानस मज नूर शाह सुन तवज्जा यमन हालातन कुन फिरान कि कश्मीर यम हालात तम अकिस आम इंसान खतर साजगार कह तो सही कोशिश कर्म तम यथ अफसानस मज बयान कर। तो पन किताब कड़ियो तुम और अस परो आज सफ़र नंबर 56 पे लास्ट पैराग्राफ पर्न तो तुम थो मे कुन तवज्जा ये पे इसने हाथ में पड़ी रेजगारी मेरे पर्स में डाल दी। मैंने दुकानदार की जानब देखते हुए कहा, भाई साहब ये गुड़िया और फूल पैक करवा दीजिए। मुझे बता दीजिए कि कुल कितने पैसे बनते हैं। दबा अम आंटी वोन अमिस बच्चस दोपनस मे जादुई पर्स सद च कर पन रेजगारी पन फुटवड़ पोंस यह तुल त्रा मेनिस अत पर्सस मज। तो दुकानदारस कुन वोनुन दोपनस च कर यह गुड़िया तो बे यह पोशन हुंद पोश सफ़ेद पोश यह कर पैक मे वन कुल कत्या पोंस वात। उसने दोनों चीज़ें पैक कर दी और कागज पर रकम लिख ली। मैंने पर्स खोलकर दोनों की कीमत अदा की। अब तुम जा सकते हो। तुम्हारी अम्मा तुम्हारा इंतज़ार कर रही होगी। तुम्हारे अबू भी तुम्हारी राह देख रहे होंगे। दबा अम आंटी कर अम दित दुकानदारस पोंस अमिस नश रटन यम चीज़ अख रटन गुड़िया बे रटन यह पोश सफ़ेद पोश तो दितुन बच्चस और दुकानदारस वोनुन मे कत्या पोंस वात तम लिख कागजस पे अम तुल पोंस तो करनस हवाल। तो पत्त दोपन बच्चस गस ऐसी पन मज इंतज़ार करान सी वतन वुचान सी तेरी राह देख रही थी तो चोन मोल तसी प्रारान तहरत। और हाँ सुनो, अल्लाह ने तुम्हारी दुआ कबूल कर ली। तुम्हारी चीज़ें तुम्हें मिल गई और कुछ पैसे भी बच गए हैं। ये संभाल दो अपने पैसे। दबा अम ये खातून
آنٹی ٲس دَپان أمۍ ووٚن أمِس دوٚپنَس یِم گٔے ژےٚ چیٖز زٕ خۄدا صٲبَن بوٗز ژےٚ اوسُے خۄدا صٲبَس دُعا کوٚرمُت خۄدا صٲبَن ژٕ چھُکھ معصوٗم بَچہٕ حضرت اور خۄدا صٲبَن کوٚر چون دُعا قبوٗل تہٕ ژےٚ سوٗزۍ نہٕ یِم چیٖز تہِ بیٚیہِ بَچے ژےٚ کینٛہہ پونٛسہٕ ہَتہٕ یِم پونٛسہٕ یِمَن یہِ گَرٕ حضرت ہاں آنٹی میری دعا قبول کر لی ہاں آنٹی اللہ نے میری دعا قبول کر لی میں اب چلتا ہوں اماں کے پاس ابو کہہ رہے تھے اماں کے پاس بہت کم وقت ہے وہ بھی آسمانوں میں جانے والی ہے اللہ کے پاس دَپان یہِ بَچہِ چھُ وۄتھان تہٕ نیران چھِ وَنان چھِ آنٹی کہِ شاید خۄدا صٲبَن بوٗز میون دوا بہٕ نیرے وۄنۍ پنٛنہِ ماجہِ نِش کیٛازِ مےٚ ہَسا اوس پَنُن مول وَنان کہِ ماجہِ تہِ چھی کَمٕے وقت تَس تہِ چھی آسمانَس پٮ۪ٹھ گژھُن خۄدایَس نِش حضرت میں اسے اس سمے تک دیکھتی رہی جب تک کہ وہ میری نظروں سے اوجل نہ ہوا دَپان بہٕ روٗزُس تَس تیٖتِس کالَس وٕچھان سمے چھِ وَنان وقتَس سمے گوٚو وقت حضرت ہِندی لفظ تہٕ دَپان بہٕ روٗدُس تَتھ تیٖتِس کالَس وٕچھان ییٖتِس کالَس سُہ میٛانیو نظرو نِش دوٗر گوٚو یا غٲب گوٚو حضرت جب جب بھی لوگوں کے ذہنوں اور دلوں میں نفرت انتشار اور تشدد کی آگ بھڑکتی ہے تو خلوص اور محبت کے پھول جل کر راکھ ہو جاتے ہیں دَپان ییٚلہِ تہِ لوٗکَن ہٕنٛدٮ۪ن ذہنَن تہٕ دِلَن منٛز نفرت آسہِ تشدد آسہِ اِنتشار آسہِ اَمہِ سۭتۍ یُس نار لگان چھِ اَمہِ ٹھۄلہِ سٮ۪لہِ سۭتۍ یُس نار لگان چھِ حضرت بَڑکان چھِ اَمہِ سۭتۍ چھِ کٕمہٕ محبتٕکۍ پھوٗل دٔزِتھ پٮ۪وان حضرت أمۍسٕے بَچہِ سٕنٛدی پٲٹھۍ یُس زَن کَشمیٖر کہِ حالاتو سۭتۍ حضرت أمِس بَچَس پٮ۪ٹھ بِچٲرۍ أمِس معصوٗم بَچَس پٮ۪ٹھ یُس زَن اَکھ پوش اَکھ اوس حضرت दो रोज बाद मैं अपने लॉन में बैठी अखबार पढ़ रही थी कि एक तस्वीर देखकर मेरी नज़र जम कर रह गई दَپان یہِ خاتوٗن یُس زَن یہِ آنٹی چھِ اَتھ منٛز کِردار اَکھ دَپان یہِ چھِ وَنان کہِ بہٕ ہَسا ٲسٕس پنٛنِس لانَس منٛز پنٛنہِ پارکہِ منٛز بِہِتھ اخبار پَران حضرت دۄیہِ دۄہہِ پَتہٕ تہٕ مےٚ ہَسا وٕچھ اَکھ تصویٖر اَکھ تہٕ میٛانہِ نظرٕ ہَسا گٔے رٔہِتھ بہٕ ہَسا لٔجِس اُکنُے وٕچھنہِ حضرت یہ تصویر ایک عورت کی تھی खून में लथपथ लहू के रंग में डूबी हुई इस मुर्दा जिस्म के करीब ही दो चीज़ें साफ नज़र आ रही थी गुड़िया और सफ़ेद फूलों का दस्ता गुड़िया जैसे दुल्हन बनने से पहले ही बेवा हो चुकी थी और सफ़ेद सफ़ेद फूल लहू का रंग अपना चुके थे दवा तस्वीर के नीचे लिखा था دَپان بہٕ یُتھ ہَسا اخبار ٲسٕس پَران تہٕ مےٚ ہَسا وٕچھ اَتھ اخبارَس پٮ۪ٹھ اَکھ شکل اَکھ أکِس زَنہِ ہٕنٛز خوٗنَس منٛز لَتہٕ پَتہٕ خوٗنہٕ سۭتۍ لِتھوِتھ یا خوٗنٕے خوٗن حضرت تہٕ دَپان اَتھ جِسمَس نزدیٖک وٕچھ مےٚ اَتھ مردٕ جِسمَس نزدیٖک زٕ چیٖز اَکھ گُڑیا تہٕ بیٚیہِ سفید پوش حضرت تہٕ سُے گُڑیا سُے سفید پوش یُس ہَسا کٲشِر پٲٹھۍ مےٚ تَمہِ دُکانہٕ پٮ۪ٹھ تٔمِس بَچَس دِژاو کٲشِر پٲٹھۍ ہٮ۪تھ یُس وَنان اوس بہٕ ہَسا سوزٕ یہِ گُڑیا پنٛنہِ دیٖدی اور یہِ پوش دِمہٕ پنٛنہِ ماجہِ حضرت یُس سۄ یہِ آسمانَن پٮ۪ٹھ گژھن واجِنۍ خۄدا صٲبَس نِش گژھن واجِنۍ اَتھ تصویٖرِ اَتھ شکلہِ بۄنہٕ کَنۍ اوس لیکھِتھ یِتھ پٲٹھۍ زَن اخبارَس تُہۍ وٕچھان ٲسِو اخبارَس پٮ۪ٹھ شکل چھِ آسان تَتھ چھِ آسان بۄنہٕ کَنۍ لیکھِتھ کیٛاہ دٔلیٖل چھےٚ اَتھ شکلہِ کیٛاہ چھُ بۄنہٕ کَنۍ لیکھِتھ حلیٖما بی بی جو چند روز قبل اپنی بیٹی خالدہ کے ساتھ ایک شادی میں شرکت کرنے کی غرض سے سری نگر سے ورمل جا رہی تھی اور بس سٹینڈ کے قریب ایک گرنیڈ پھٹنے کے دوران شدید زخمی ہوئی تھی کل رات زخموں کی تاب نہ لا کر اللہ کو پیاری ہو گئی ان کی 10 سالہ بیٹی خالدہ موقع پر ہی جاں باق ہو گئی تھی دَپان اَتھ تصویٖرِ اَتھ شکلہِ بۄنہٕ کَنۍ اوس لیکھِتھ کہِ یُس ہسا یہِ تصویٖر چھُو تُہۍ وٕچھان یہِ ہسا چھِ حلیٖما بی بی ہٕنٛز یعنی أمِس چھِ ناو حلیٖما بی بی تہٕ بیٚیہِ ہسا ٲس أمۍ سٕنٛز کوٗر تَس اوس ناو خالدہ یِم چھِ اَتھ بیٚیہِ 2 کیریکٹر اَتھ منٛز حضرت اَکھ اوس بَچہٕ اَکھ بیٚیہِ اوس حضرت آنٹی تہٕ بیٚیہِ چھِ یِم 2 دَپان یہِ حلیٖما بی بی تہٕ یُس زَن خالدہ چھِ أمۍ سٕنٛز کوٗر دَپان یِم ہسا ٲسۍ گٔمٕتۍ
خاندرس منٛز اوس یِمن گژھُن شِرکت کرنہٕ خٲطرٕ خاندرس منٛز یِمن اوس دعوتس گژھُن دَپان یِم وٲتۍ وۄرمُل تہٕ وۄرمُلہِ بس سٹینڈس منٛز ٲسۍ یِم بِہِتھ بسہِ ہُنٛد اِنتظار کران یا گاڑِ ہُنٛد اِنتظار کران تہٕ گرنیٹ ہسا پھُٹ حضرت اکھ گرنیٹس منٛز ہسا گٔے واریاہ نفر زخمی تہٕ اور اَمہِ ماجہِ کورِ یعنی حلیٖمہٕ تہٕ بیٚیہِ خالدٕ تہِ گٔے زخمی دَپان خالدٕ ہسا ٲس تَمی ساتہٕ گٔمٕژ موقسٕے پٮ۪ٹھ تہٕ أمۍ سٕنٛز یۄس زن موج چھِ حلیٖمہٕ یہِ ہسا ٲس گٔمٕژ زخمی حضرت یُس ہسا وۄنۍ زخمن ہٕنٛز تاب دگ ویترٲیِتھ ہیٚچ کینٛہہ تہٕ پتہٕ گٔے سُہ خۄدایس حوال تہٕ گُزرے میانے گھبرا کر اخبار سے اپنی نظریں ہٹا لی دَپان بہٕ ہسا کھوٗژُس مےٚ ہسا ڈج پنٕنۍ نظرٕے کہِ راتھٕے دِتۍ مےٚ تس بچس یِم چیٖز ہٮ۪تھ یہِ کپٲرۍ گُزرے حضرت ادھر ادھر دیکھا وہاں کچھ بھی نہ تھا کوئی بھی نہ تھا لیکن مجھے لگا جیسے ایک معصوم سا لڑکا آسمانوں کی جانب باگے جا رہا ہے دَپان بہٕ چھُس اوکُن یوکُن وٕچھان کانٛہہ چیٖز چھُس نہٕ لبان صرف چھُس وٕچھان مےٚ چھُ باسان زن سُہ معصوٗم بچہِ حضرت آسمانن کُن ٹِکھ نِوان حضرت اِمنٕے کُن یوکُن یہِ موج تہٕ بیٚیہِ ییٚمہِ سٕنٛز بیٚنہِ ٲس گژھان حضرت تہٕ عزیٖز بچو یہِ چھِ نوٗر شاہُن افسانہٕ یُس زن اَسہِ تِم مۄختصر افسانہٕ اوس لیوکھمُت کشمیٖر کہِ حوالہٕ کشمیٖر کٮ۪ن حالات کٮ۪ن حوالہٕ کہِ آیا کہِ یورٕ اگر درٛایہِ موج تہٕ بیٚیہِ کوٗر دعوتس حضرت نبیلی اور تورٕ آے نہٕ تِم واپس کِہیٖنۍ حضرت یِمنٕے جذباتن تہٕ احساساتن ہُنٛد کِتھ پٲٹھۍ ذِکِر چھِ یَتھ منٛز افسانہ نِگار نوٗر شاہن کوٚرمُت تہٕ ڈاڈے بچو مےٚ چھِ وُمید کہِ تۄہہِ آسہِ یہِ سورُے لیسن سمجھ آمُت اور اَتھ زن یِم زن سوالات آسن اِنشاء اللہ بشرطِ زندگی نی تہٕ تِم سوالات سوزٕ بہٕ تۄہہِ پنٛنِس یُس زن اَسہِ 10مہِ جمٲژ ہُنٛد وٹسایپ گرُپ چھُ تَتھ پٮ۪ٹھ لیٖکھِتھ اور سٮ۪نٛڈ کٔرِتھ تُہۍ تُلِوُکھ تِم آرام سان گرِ بِہِتھ تہٕ لیٖکھِوُکھ پنٛنہِ کاپی پٮ۪ٹھ صاف صاف تہٕ بیٚیہِ کٔرِوُکھ یاد حضرت تِمن دِیِو نظر وارٕ یاد کٔرِوُکھ حضرت تہٕ بِہِو خۄدایس سوال حضرت پنُن تہٕ پنٛنٮ۪ن گرِکٮ۪ن ہُنٛد ٲسۍزیو خیال تھاوان حضرت السلام علیکم ورحمتہ اللہ وبرکاتہ